شریعتسٕے منٛز چھُ طریٖقتٕکۍ راز۔ طریٖقتس منٛز چھُ حقیٖقتٕکۍ راز۔ حقیٖقتس منٛز چھُ معرفتٕکۍ راز۔ یادِ خۄدایس چھِ واریاہ طریٖقہٕ، مطلب، نماز پرُن چھُ، تسبیح اتھس کٮ۪تھ تُلٕنۍ چھِ، لا الہ الا اللہ پرُن چھُ، بیٚیہِ سۭتۍ کرامین کاتبین چھِ، نکیر اور منکر، یِم زٕ چھِ، چھِنہ؟ مگر یِم تہِ چھِ تمہِ نِش غٲر وٲقف۔ حُکُم گوٚو، "وَإِذْ قَالَ رَبُّكَ لِلْمَلَائِكَةِ إِنِّي جَاعِلٌ خَلِيفَةً"، بہٕ ہسا بناوَن زٔمیٖنَس پٮ۪ٹھ خلیٖفہٕ، پنُن نٲیِب۔ مگر تَمہِ ساتہٕ ووٚنوُ تۄہہِ مےٚ، یہِ تُلی فتنہٕ، یہِ تُلی فساد، مگر میون سگنو ییٚمۍ تس رٲزۍ معبوٗد، سِر وجدانٕکۍ وٕچھان گُلزار۔ وجدان چھُ پوشِدٕ چیٖز اکھ۔ سِر وجدانٕکۍ وٕچھان گُلزار، جُز ذِکرِ اللہ کانٛہہ چھُے نہٕ۔ یہِ کتھ کہِ یادِ حق چھُ ظٲہِر تہِ، ظٲہِر پٲٹھۍ چھُ، مثلاً، نماز پرو، یہِ چھُ یادِ حق۔ حرکات سکنات کرو تہٕ یہِ تہِ چھُ کتھ۔ لا الہ الا اللہ پرو زیٚوِ سۭتۍ تہٕ سُہ تہِ چھُ کتھ۔ مگر خۄداے چھُ قرآنِ کریٖمس اندر فرماوان أکِس جایہِ، "وَيُقِيمُوا الصَّلَاةَ"، أکسٕے جایہِ نہٕ، واریاہن جاین، "وَيُقِيمُوا الصَّلَاةَ"، نماز کٔرِو تُہۍ قٲیِم۔ نماز کٔرِو تُہۍ قٲیِم۔ "وَيُقِيمُوا الصَّلَاةَ، وَيُقِيمُوا الصَّلَاةَ، وَيُقِيمُوا الصَّلَاةَ"۔ پرٛٮ۪تھ وقتہٕ چھُ وۄنۍ خۄداے وَنان، نماز کٔرِو تُہۍ قٲیِم۔ مگر وۄنۍ تہِ چھُنہٕ یِتُے یوت نہٕ خۄدایَن قرآنِ کریٖمَس اندر یہِ ہسا یہِ ارشاد کوٚرمُت یا حُکُم کوٚرمُت، تُہۍ کٔرِو قٲیِم۔ بیٛاکھ اکھ آیہِ کریٖم چھُ، یِتھ پٲٹھۍ أسۍ وَنو، "اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، حافظوا علی الصلاۃ والصلاۃ الوسطی"۔ یہِ چھُ آیہِ کریٖم، یہِ چھُ آیہِ کریٖم قرآنِ مجیدُک۔ مگر اتھ چھُ یہِ، اتھ چھُ حافظوا علی، حفظ کٔرِو، یاد کٔرِو۔ کینٛژو مُفسرو ووٚن، دوٚپُکھ، ہے، یہِ ہسا چھُ دِگر، کینٛژو دوٚپ، نہ سا، یہِ چھُ کھۄفتن، کینٛژو دوٚپ، نہ سا، یہِ چھُ صبح، کینٛژو دوٚپ، نہ سا، یہِ چھُ پیشن، کینٛژو دوٚپ، نہ سا، یہِ چھُ بدل چیٖز۔ مگر یاد آسُن چھُ اکھ دٔلیٖل، قٲیِم چھُ یِوان کُنہِ ساتہٕ کرنہٕ۔ دٲیِم چھُ اکھ چیٖز، دٲیِم گوٚو لگاتار۔ قٲیِم چھُ بیٛاکھ چیٖز اکھ۔ قٲیِم کرُن چھُ اکھ چیٖز، مگر یوٚتَتھ تام نہٕ دٲیِم قٲیِم گژھِ، دٲیِم یوٚتَتھ تام نہٕ قٲیِم گژھِ، توٚتَتھ تام چھُنہٕ سُہ مُجرا کینٛہہ۔ فقیٖرن نِش چھِ یِہوٚے کتھ کہِ یہِ چھُ حُکمِ شریعتٕے، یہِ چھُنہٕ کینٛہہ خۄدا دِیِن نجات الگ کانٛہہ، مطلب، الگ کانٛہہ دٔلیٖلا کینٛہہ۔ شریعتسٕے منٛز چھِ طریٖقتٕکۍ راز۔ طریٖقتس منٛز چھُ حقیٖقتٕکۍ راز، حقیٖقتس منٛز چھُ معرفتٕکۍ راز۔ اَمی مُطابق چھِ یہِ کتھ، تہٕ اصلی چھِ یہِ کتھ، یُس یہِ چھُ یہِ یادِ خۄداے، یادِ خۄدایس چھِ واریاہ طریٖقہٕ، مطلب، نماز پرُن چھُ، تسبیح اتھس کٮ۪تھ تُلٕنۍ چھِ، لا الہ الا اللہ پرُن چھُ، زیٚوِ سۭتۍ کرُن چھُ۔ مگر أسۍ وٕچھو وٕنکیٚنس یہِ، أسۍ بولو وٕنکیٚنس اتھ پٮ۪ٹھ کہِ خفیہ تہِ چھُ۔ ذِکِر چھنہٕ یِمے آسان کینٛہہ، وۄنۍ مطلب أسۍ کرو لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، یہِ چھِ ذِکِر، اتھ چھُنہٕ کانٛہہ شک۔ مگر کینٛہہ چھُ خفی ذِکِر، یعنی پوشیدٕ ذِکِر۔ تتہِ چھُ حیران یِم، مثلاً، ملائک چھِ، کرامین کاتبین چھِ، نکیر اور منکر، یِم زٕ چھِ، چھِنہ؟ مگر یِم تہِ چھِ تَمہِ نِش غٲر وٲقف۔ تَمہِ نِش تہِ چھِنہٕ یِمن، تَمہِ نِش تہِ چھِنہٕ یِمن، یہِ چھُنہٕ تہِ تہِ پتہ یِمن تہِ کیٛاہ گوٚو۔ تہِ مطلب، سُہ چھُنہٕ تِمن پتہٕ یَتھ کیٛاہ گوٚو، یہِ کیٛاہ دٔلیٖل چھےٚ تہٕ یہِ کیٛاہ قٕصہٕ چھُ۔ اتھ پٮ۪ٹھ ونہٕ بہٕ تۄہہِ اکھ حدیث اکھ۔ نبی کریم صلی اللہ علیہ وسلم فرموو اکہِ دۄہ، اے صحابو، تۄہہِ ونو أسۍ اکھ کتھ اکھ، تۄہہِ آسیا باور اتھ پٮ۪ٹھ؟ ہُمو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ کتھ چیٖزس پٮ۪ٹھ آو نہٕ ماشاء اللہ باور تُہنٛدِس فرماونس پٮ۪ٹھ، تہٕ آز کرو نہٕ کینٛہہ۔ نہ، بوٗزِو دٔلیٖل۔ روزِ محشرس منٛز ہسا ییٚلہِ حساب لگہِ، یہِ چھُ حدیث، روزِ محشرس منٛز ییٚلہِ حساب لگہِ، اکھ شخص ہسا آسہِ، ژھوٚٹ ژھوٚٹ ونہٕ بہٕ، تٔمِس ہسا یِن نیکی تہٕ بدی تولنہٕ۔ نیکی تہٕ ییٚتی ننہِ پانے فقیٖرن ہُنٛد اند کیٛاہ دٔلیٖل چھےٚ، ظٲہِر کیٛاہ گوٚو تہٕ بٲطِن کیٛاہ گوٚو۔ تہٕ تٔمِس ہسا یِن تِم تولنہٕ، توٗلِتھ ہسا گژھِ تَتھ ترٛاے أکِس اَندَس کُن زیادٕ، مطلب گۄناہَن گژھِ، گۄناہ گژھن زیادٕ پَہنَس۔ اَتہِ ہسا پیٚیہِ أمِس اَکھ نیکی پَرٕ۔ کوتاہ پیٚیَس؟ اَکھ نیکی پیٚیہِ أمِس صرف پَرٕ۔ تہٕ جہنمٕکۍ داروغ دَپَن، یہِ چھُ سون حق، جنتٕکۍ داروغ دَپَن، یہِ چھُ سون حق۔ تہٕ یِمن گژھِ پانہٕ ؤنۍ نا ٹکر کٲشِر پٲٹھۍ۔ تہٕ خۄداے چھِ وۄنۍ، خۄداے وَنہِ تِمن، تہٕ یہِ کیٛاہ سا مسلہٕ گوٚو ییٚتہِ؟ خۄدایَسٕے نِش گژھِ یہِ پیش، یہِ چھُ حدیث نبی کریم صلی اللہ علیہ وسلمو فرمومُت۔ پتہٕ ہسا گژھِ خۄداے سٕنٛدِ نِش چھِ پیش یِہُنٛد یہِ فٲصلہٕ، کٲشِر پٲٹھۍ فٲصلہٕ، وۄنۍ گوٚو ہسا کَرِ بٲری تعالیٰ فٲصلہٕ۔ یِم چھِ پرٛژھان ہُمن، تُہۍ وَن سا، ژےٚ کیٛاہ کوٚرُتھ؟ ہُہ چھُ دَپان اکھ ملٲیِک، ہے، یِم یِم گۄناہ کٔرۍ تِمے لیکھۍ مےٚ۔ بیٛاکھ چھُ دَپان، ہے، یِم ثواب أمۍ کٔرۍ تِم۔ أسۍ ہسا چھِ مُنزہ تہٕ پاک نِندرِ نِش تہِ، کھٮ۪ن چٮ۪ن نِش تہِ، ہر کُنہِ چیٖز نِش۔ مگر خۄداے چھُ دَپان چھُ، تۄہہِ وَنیومو مےٚ اَکہِ دۄہ، خۄداے سُنٛد جواب آسہِ یہِ، تۄہہِ وَنیومو مےٚ اَکہِ دۄہ، دَپیومو، تۄہہِ ییٚلہِ حُکُم گوٚو، وَإِذْ قَالَ رَبُّكَ لِلْمَلَائِكَةِ إِنِّي جَاعِلٌ خَلِيفَةً، بہٕ ہسا بَناوَن زٔمیٖنَس پٮ۪ٹھ خلیٖفہٕ، پَنُن نٲیِب۔ مگر تَمہِ ساتہٕ ووٚنوُ تۄہہِ مےٚ، یہِ تُلی فتنہٕ، یہِ تُلی فساد، مگر میون جواب اوس، إِنِّي أَعْلَمُ مَا لَا تَعْلَمُونَ، تُہۍ زٲنِو نہٕ تہِ کینٛہہ یہِ بہٕ زانہٕ۔ تہٕ بوٗزِو تُہۍ مےٚ دٔلیٖل۔ أمِس لیکھِو سا تُہۍ 27 ؤرین ہٕنٛز مٔزوٗرۍ، 27 ؤرین یہِ عبادت کرِ، تہٕ مٔزوٗرۍ دِیِو سا أمِس، أمِس کَتہِ چھُ؟ تہٕ یِم وَنان نکیٖر تہٕ مُنکر، یا باری تعالیٰ، أمۍ چھَنہٕ کانٛہہ عبادت حظ کٔرمٕژ۔ تیٚلہِ چھا أسۍ ماشاء اللہ اَپُز جاے، أسۍ چھا دھوکہٕ باز، أسۍ لیکھو اَپُز، کہِ أسۍ چھِ یِتھ پٲٹھۍ، نہ، تۄہہِ چھُو، تَوَے وَنیو مےٚ، إِنِّي أَعْلَمُ مَا لَا تَعْلَمُونَ، تۄہہِ چھُو نہٕ میٛانہِ علمٕچ پَتہ کینٛہہ، بہٕ کیٛاہ زانہٕ یہِ۔ یہِ ہسا اوس اَکہِ دۄہ ووتُس بہٕ اَتھ پوینٹس پٮ۪ٹھ، فقیٖر کیٛاہ چھُ، فقیٖرن ہُنٛد عالم کیٛاہ چھُ آسان۔ لہذا چھُ اَتھ یہِ، بہٕ ہسا اوسُس، یہِ اوس یہِ شخص وَتہِ پَکان، تہٕ وَتہِ پَکان پَکان ہسا کٔر أمۍ راے دِلس اندر۔ دِلس منٛز گٔے أمِس راے، خۄدایَن یہِ کاینات بنٲو، یہِ چیٖز بنٲیِن، پہاڑ بنٲیِن، اِنسان بنٲیِن، زُو زٲژ بنٲیِن، آب بنووُن، نار بنووُن، خاک بنووُن، تارک بنٲیِن، پرٛٮ۪تھ کانٛہہ چیٖز بنوو خۄدایَن، حُکمِ خۄدایہِ سۭتۍ چھُ سورُے۔ تہٕ بہٕ کرٕ ہا یتھ ریسرچ، بہٕ کرٕ ہا یتھ تحقیٖق۔ یہِ کیٛاہ چیٖز چھُ، یتھ منٛز کُس سِر چھُ، یتھ منٛز کیٛاہ سِر چھُ؟ أمِس ہسا کٔر راے، ٹوٹلی ہسا کٔر أمۍ راے۔ تہٕ اکھ زٕ قدم پوٚک یہِ، أمِس گوٚو یہِ مٔشِتھ۔ تتہِ پٮ۪ٹھ وُنیُک تام نسا چھُنہٕ أمِس تحقیٖقات گوٚمتُے، نہ چھُ أمِس ذِکرٕے کٔرمٕژ، نہ چھِ أمِس یہِ راے آمٕژ۔ تَمے وقتہٕ ہسا لیٚچھ مےٚ أمِس 27 ؤرین یہِ عبادت کرے دۄہ راتھ، تیٖژ مٔزوٗرۍ۔ یِتھے پٲٹھۍ چھُ، یہِ چھا پوشیدٕ کار کِنہٕ یہِ چھُ، اَتٮ۪تھ کُس اوس أمِس وٲقف؟ خۄداے یوت۔ لہذا چھُ سٲنِس منٛز تہِ آمُت گُلزار دِلسٕے منٛز بسان، دیٖدار دِل کے چھی لسان، دِل سر کرنُے مُشکِلا، باللہ چھی گوا۔ یا وۄنۍ مطلب ذِکرِ حق، ذِکرِ خۄدا کرُن چھُ سٲنِس منٛز چھُ آمُت، سر کر ذرٕ ذرٕ سیٖرِ اسرار، جو ذِکرِ اللہ کانٛہہ چھی نہٕ یار، زۄن تھاو قٲیِم، یِہوٚے گوٚو أنٛدرٕ۔ زۄن تھاو قٲیِم بن دمدار، جو ذِکرِ اللہ کانٛہہ چھی نہٕ یار۔ ذِکرِ ہٕنٛدِ آبہٕ سۭتۍ باقی وجوٗد سگنو ییٚمۍ تس رٲزۍ معبوٗد۔ سِر وِجدانٕکۍ وٕچھان گُلزار، وِجدان چھُ پوشیدٕ چیٖز اکھ۔ سِر وِجدانٕکۍ وٕچھان گُلزار، جو ذِکرِ اللہ کانٛہہ چھی نہٕ یار۔ بفرض محال أسۍ وَنو حضرت اسد صٲب رحمتہ اللہ علیہ، یِم پنٕنۍ اُستاد، تِم تہِ ٲسۍ اُستادِ کامل، تِمو چھُ فرمومُت، بدنی عبادت گٔے سٲلِکن ہٕنٛز وَتھ۔ بدنی عبادت سٲلِکن ہٕنٛز وَتھ، تَمہِ نِش نٮ۪بر زٮ۪و رٲضی تن کل ہٲدی۔ لہذا چھُ یہِ کَتھ کہِ ذِکرِ چھِ، ذِکرن کے شُمار چھُنہٕ۔ ذاکرو ذِکرن، سٲنِس منٛز ذاکرو ذِکرن چھُنہٕ شُمار۔ اذکار، بوز اذکار۔ لہذا چھِ اکھ کَتھ یہِ زِ ذاکر پَتہٕ گوٚو اکھ کَتھ۔ ہُہ یُس یہِ ذِکرن ہُنٛد عالما چھُ، یا یِہوٚے چھُ، بہٕ وَنو تۄہہِ یہِ، مطلب یہِ أسۍ وَنو یِہوٚے یادِ حق سۭتۍ بادِ ٲخٕر، یِہوٚے گوٚو سوال پٲدٕ۔ یادِ حق سۭتۍ بادِ ٲخٕر چھی گژھان دِلشاد بوز۔ یوٚتَتھ تۄہہِ نہٕ زٔمیٖندار سونٛتہٕ وَیہِ، تیٚلہِ گژھِ تس ہر دِل خۄش فصل بنیو مےٚ۔ یادِ حق سۭتۍ بادِ ٲخٕر چھی گژھان دِلشاد بوز۔ زادِ راہ، اگر نہٕ پونٛسہٕ ٲسی، اگر نہٕ سرمایہِ ٲسی، تیٚلہِ کوٚت ترکھ ژٕ اور؟ اپور کوٚت ترکھ ژٕ؟ تیٚلہِ ناے ما ہیٚکہِ کٔرِتھ، یوٚتام نہٕ سۭتۍ آسٮ۪س کینٛہہ۔ تہٕ لہذا چھِ اکھ چیٖز یہِ کتھ، اتھ چھُ اسہِ یہِ مسلہٕ، یوٚتَتھ تۄہہِ نہٕ کینٛہہ آسٮ۪س، مطلب کینٛہہ، وۄنۍ گوٚو کِتھ پٲٹھۍ گژھِ؟ مسلہٕ چھُ اَسہِ وۄنۍ یہِ کِتھ پٲٹھۍ گژھِ؟ مفہوٗم چھُ اَمیُک گژھِ کِتھ پٲٹھۍ یہِ؟ اَمہِ کُے دوٚیِم شعر نِمو أسۍ۔ اَمہِ کُے دوٚیِم شعر نِمو، شیر دِل۔ بہٕ اوسُس نا دِلچی کَتھ کران۔ شیر دِل تہٕ نیر اولے، وَتہِ عشقٕنہِ پَے ہٮ۪وان۔ گوٚو ٹھیٖک، مگر سفرِ محموٗد گژھِ آسُن شوٗبہِ رُت اُستاد بوز۔ اُستادن چھِ زٕ قٕسم۔ کٔژ قٕسم؟ زٕ قٕسم۔ زٕ قٕسم گژھن مانٕنۍ تُہنٛدۍ اُستاد۔ کَٹھ چھُ حلال، چھُنہ؟ یہِ چھُ کَٹھ چھُ حلال۔ یہِ چھُنہٕ شریعتن حرام یا کُنہِ چیٖزس منٛز، یہِ چھُ حلال کٹھ اَسہِ۔ یا کانٛہہ جانور، أسۍ نِمو حالس کٹھ۔ اگر أسۍ پوٗجۍ کرِ أمِس بسم اللہ اللہ اکبر، یہِ گوٚو حلال کِنہٕ یہِ گوٚو حرام؟ یہِ چھُ حلال۔ اگر أسۍ وازس دپو، تَل سا ییٚمِس کر ذبح، سُہ چھُ کران بسم اللہ اللہ اکبر، تہِ گوٚو حلال۔ گوٚو نا؟ یِتھے پٲٹھۍ چھِ رہبری منٛز تہِ یِم زٕ قٕسم۔ یہِ چھُس بہٕ فِکرِ تارنہٕ خٲطرٕ وَنان، شیر دِل تہٕ نیر اولے وَتہِ عشقٕنہِ پَے ہٮ۪وان۔ سفرِ محموٗد گژھِ آسُن شوٗبہِ، شوٗبہِ رُت اُستاد بوز۔ وۄنۍ کیٛاہ چھُ اَتہِ اَسہِ کَرُن؟ اگر زَن أسۍ پُجِس دِمون یہِ کَٹھ، اَتہِ چھِ یہِ کٕنان أمِس پایہِ پایہِ۔ چھُنہ کٕنان پایہِ پایہِ؟ بیٚیہِ دَپان، مےٚ نسا آیہِ نہٕ پونٛسَے برابری۔ کَٹھ دَپان، گوٚو جانور حظ، کھٮ۪نہٕ وول دَپان، مےٚ نسا لَزت۔ تہٕ باقٕے وَنان کیٛاہ تام، ہُم دَپان، مےٚ نسا آیہِ نہٕ موتھرٕے برابر۔ مگر مسلہٕ چھُ یہِ کَتھ کہِ اَڑٮ۪ن جایَن پیٚیہِ اَتھ ماز پایہِ کِلہٕ پاو، اَڑٮ۪ن واتٮ۪س نہٕ، أکِس جایہِ واتٮ۪س نہٕ چھَٹان تہِ، اَڑٮ۪ن جایَن واتٮ۪س مسالہٕ، اَڑٮ۪ن گژھِ ہے بٮ۪مار چھُ ییٚمِس نوٗن تھٲیِس کَمٕے۔ یہِ ما گوٚو سیٹ یہِ؟ اگر یَتھ وۄنۍ واز آسہِ، اُستاد وَنہٕ بہٕ تۄہہِ تارٕ فِکرِ، زٕ کَتھٕ چھِ یِتھَے پٲٹھۍ۔ اُستاد، اگر وۄنۍ وازَس آسہِ یہِ ذبح کَرناوُن، یہِ کَتٮ۪تھ کَرِ اَتھ؟ یہِ کَرِ أمِس پردَس تَل أنٛدرٕ کَنہِ پوشیٖدٕ۔ تُہۍ چھِو کَران بازرَس منٛز۔ تَوَے چھُس بہٕ وَنان، یُس یہِ سِر چھُ، سِر چھُ فقیٖرَن نِش، یہِ چھُ پوشیٖدٕ چیٖز۔ اچھا، ییٚلہِ وۄنۍ أسۍ تھاوو یہِ وازَس اَتھِ، سُہ مارِ أمِس، مارٮ۪س نا، سُہ تہِ پَرِ تکبیٖر، کَرٮ۪س حلال، مگر کَتٮ۪تھ؟ دٔپِو چار دیوٲری منٛز آنٛگُن آسہِ گٔنٛڈِتھ، پرٛٮ۪تھ کانٛہہ چیٖز آسہِ، سورُے آسہِ اَندَر آسہِ، آسہِ نا أنٛدرٕ کَنٮ۪ن۔ پَتہٕ چھُ أمِس یَتھ یا یِتھَے پٲٹھۍ یہِ چھُ پَتہٕ اَتھ پَنٕنۍ باغہٕ کَران، مگر رَنان، کَران، رَنان کَتٮ۪تھ چھُ؟ دٔپِو پوشیٖدٕ طریٖقَس منٛز، اَتھ ما چھُ دُنیا وٕچھان، اَلوُنٛد ما چھُ کُنہِ جایہِ؟ پَتہٕ ییٚمہِ ساتہٕ وۄنۍ یہِ کھیٛاوان چھُ، سُہ چھا کھیٛاوان ہیٚرِ کَنہِ کِنہٕ بۄنہٕ کَنہِ؟ اگر دۄہَے تہِ کھیٛاوِ تہٕ مگر کَمرَس منٛز کھیٛاوِ، وۄنۍ پوشیٖدٕ، پوشیٖدَے۔ اچھا، گوٚو یہِ سیٹ۔ یہِ ؤنۍتو تُہۍ مےٚ، یہِ پُج یُس کَٹھ مور، تٔمۍ سٕنٛز تہٕ أمۍ سٕنٛز دٔلیٖل گٔے یہِ الگ کہِ یُس نا وازٕ آسہِ، سُہ چھُ ہٮ۪وان مٲلکَسٕے تٔمۍ سُنٛد خرٕچ۔ تٔمۍ سُنٛد۔ کَٹہٕ سُنٛد خرٕچ، مسالہٕ تہِ ہیٚیَس، تیٖل تہِ ہیٚیَس، نوٗن تہِ ہیٚیَس، مطلب پرٛٮ۪تھ کانٛہہ چیٖز، زیُن تہِ ہیٚیَس، بانہٕ تہِ ہیٚیَس، ہر کانٛہہ چیٖز ہیٚیَس۔ تہٕ پانَس کیٛاہ چھُ تَس؟ ژٕ تَر تَتھ کَتھ، تَس کیٛاہ چھُ پَتہ؟ پانَس چھُ تَس، پانَس گژھِ آسُن تَس صرف کَسب، سُہ گژھِ آسُن زٲنۍ وُن، زٲنۍ کار۔ رہبر گژھِ آسُن یِہوٚے یُس پوشیٖدٕ کارَس منٛز پوشیٖدٕ پَکناوِ۔ یی چھُ فقیٖرَن ہُنٛد وَنُن۔ یہِ تور مےٚ تۄہہِ کَتھ فِکرِ کہِ کِتھ پٲٹھۍ چھُ، کیٛاہ چھُ گژھان اَتھ۔ مگر سوال چھُ اَتھ اَکھ چیٖز یہِ پٲدٕ گژھان، بیٚیہِ چھُ نِوان سُہ پَنٕنۍ مٔزوٗرۍ تہِ۔ چھُنہ نِوان پَنٕنۍ مٔزوٗرۍ تہِ؟ فقیٖرَس چھِ اَکھ طٲلبَس مطلب رہبری کَرٕنۍ، تَس تام سُہ مٔزوٗرۍ تہِ تَران رایَس منٛز۔ مگر یہِ تَس لاگ کھسہِ تہِ کَس مٲلکَس، تہِ چھُ خۄدایَس لاگٕنۍ، کِنہٕ باقٕے چھِ لاگٕنۍ تہِ کٲنٛسہِ؟ یُس ہُہ چھُ، سُہ چھُ لاگٕنۍ لوٗکَن، چھَنا لوٗکَن؟ وۄنۍ سَمجھتو تُہۍ یہِ کَتھ، یِہوٚے کَتھ، یِہوٚے رہبری چھِ یِہوٚے، یادِ خۄدایَس منٛز چھِ یِتھَے پٲٹھۍ توٚر اَسہِ فِکرِ۔ اَکھ چھُ پوشیٖدٕ کار، بیٛاکھ چھُ ننہِ وانہٕ کار۔ سُہ چھُ اَکھ دٔلیٖل تہٕ یہِ چھُ اَکھ دٔلیٖل۔ یہِ چھُ تَوَے وَنان۔ بہٕ أسۍ واتو بیٚیہِ اوٚتُے اَتھ موضوٗعَس پٮ۪ٹھ، یہِ ہسا یہِ سفرِ محموٗدَس، یعنی کہِ اَمہِ وَتہِ پَکنَس۔ سفرِ محموٗد، شیر دِل تہٕ نیر اولے وَتہِ عشقی پَے ہٮ۪وان۔ مگر سفرِ محموٗدَس چھُ آسُن شوٗبہِ رُت اُستاد بوز۔ لہذا گژھِ آسٕنۍ یہِ کَتھ، رہبری کَرٕنۍ چھِ صحیح۔ یادِ خۄدا نبی کریم صلی اللہ علیہ وسلم، تِموٕے کٔر عالمَس رہبری۔ نَتہٕ کُس اوس دَپان خۄدا، سٲری ٲسۍ دَپان، یہِ ہسا گوٚو لات، یہِ گوٚو منات، یہِ گوٚو باقٕے۔ پَتہٕ کران ٲسۍ نا تِمَن، تِمَن نِش درٛاے سِر، تِم وٲتۍ خلفائے راشدیٖنَن نِش، خلفائے راشدیٖنَن نِش درٛاے، تِم وٲتۍ اولیاء اللہَن نِش، اولیاء اللہَن نِش درٛاے تہٕ تِم وٲتۍ قطبَن نِش، غوثَن نِش، رِنٛدَن نِش، ابدالَن نِش، تہٕ وُنہِ تہِ چھِ یہِ روان دوان چھِ، جوان تہٕ یہِ چھُ پَکان، یہِ سورِ نہٕ زانٛہہ، یہِ چھُ پوشیٖدٕ کار۔ لہذا کٔرِتھ گٔے اَکھ صدیقہ، یہِ چھُ سیٖر۔ تہٕ تَمے موٗجوٗب چھُ اَتھ سیٖرَس منٛز اَژُن۔ یِتھ پٲٹھۍ چھُ غرض آسہِ سِر ذاتِ پاکَن پٲدٕ کوٚرنَس۔ سِر چھُ میونُے پان، اَتھ مُلکہِ سیٖرَس منٛز چھُ گُلزار، کَتھ چھِ زانان شاد۔ یِتھۍ روز دما، بوز کَنے، بہٕ وَنے کیٛاہ گٔے نٮ۪ماز۔ میون قبلہٕ، میون کعبہٕ، میون محموٗد تہٕ بیاض، بہٕ چھُس غلام تَتہِ۔ لہذا گٔے اَتھ اَکٕے چیٖز یہِ کَتھ کَرٕنۍ کٲم، نوٗرٕ مسجد، میٲنۍ تعمیٖر پوٗرٕ سبزٕے نوٗرٕ سۭتۍ۔ چھُس بہٕ سیٖرت تاس اندر، میٲنۍ صوٗرت چھے مجاز۔ یِتھے پٲٹھۍ توٚر اَسہِ، تَرِ اَسہِ فِکرِ، یادِ حق گوٚو کیٛاہ۔ مگر یہِ وَنہٕ بہٕ ٲخٕرَس پٮ۪ٹھ یہِ کَتھ کہِ بغٲر حظ یادِ خۄدا چھُنہٕ کانٛہہ چارٕ۔ اگر زَن یہِ کٲنٛسہِ صحیح روٗد، تہٕ چھُ سُہ ییٚتہِ تہِ سلامت، تہٕ تَتہِ تہِ سلامت۔ یادِ حقٕے گوس مٔشِد، معاملہٕ گوٚو ختم۔ سُہ نہ لگہِ ییٚتہِ تہٕ نہ لگہِ تَتہِ، مگر بغیر رہبری نہٕ کینٛہہ۔ بجز ذکر و بجز فکر و بجز پیر، بجز زہد و ریاضت چھی نہٕ تدبیر۔ براہ راست خدا تھٲوِن پرٛٮ۪تھ کٲنٛسہِ سیٚز وَتھ، پرٛٮ۪تھ کٲنٛسہِ دِیِن تار، پرٛٮ۪تھ کٲنٛسہِ بخشِن ایمان۔ ییٚتہِ نیرنہٕ کہِ وقتہٕ تہٕ اَسہِ تہِ تھٲیِن امن امانَس منٛز، سانٮ۪ن بَچَن تہِ امن امانَس منٛز، تہٕ سانٮ۪ن احبابَن تہِ یُس یَپٲرۍ چھُ تَس تَپٲرۍ کٔرِن خۄداے ہدایتِ کامل، ہدایتِ کامل کٔرِن خۄداے، تَمہِ پَتہٕ لَبَن تِم سورُے کینٛہہ تٔتھی۔